اس رنگ برنگی دنیا میں ارمان بدلتے رہتے ہیں، گھر ہمیشہ ایک رہتا مگر مہمان بدلتے رہتے ہیں۔ آز ٲس اَسہِ یَتھ سالوساہَس منٛز پنچایتَس پٮ۪ٹھ تھٲومٕژ یِمو good governance, good governance meeting. مگر تمام سولسٕکۍ چھِ ییٚتہِ فی وارڈن ہٕنٛدۍ نفر پانٛژھ پانٛژھ ستھ ستھ ییٚتہِ أسۍ پنچایتس منٛز، مگر نفر چھِنہٕ ییٚتہِ اَمہِ دفتر منٛز، یِمو منٛز کانٛہہ۔ ہارٹیکلچر چھُ ایبسنٹ، ایگریکلچر چھُ ایبسنٹ، ریونیو چھُ ایبسنٹ، پاور ڈیولپمنٹ چھُ ایبسنٹ، PHE چھُ ایبسنٹ، اینیمل ہسبنڈری چھُ ایبسنٹ، شیٖپ وٲلۍ چھِ، جناب عالی، R&B وٲلۍ، تمام محکم چھِنہٕ کُنے، بغٲر چھِ بلاکُک اکھ اَسہِ ییٚتہِ نثار صٲب، یہِ تہِ چھُ اَسہِ پننہِ گامُک۔ ایجوکیشنُک اکھ، یہِ تہِ پننہِ گامُک۔ ایجوکیشنُک اکھ تہِ، یہِ تہِ چھُ اَسہِ پننہِ گامُک، باقٕے چھُنہٕ ٹوٹل ییٚتہِ یِمو منٛزٕ کٕہٕنۍ۔ فوڈ سپلاے۔ خصوٗصاً یہِ۔ اچھا، خصوٗصاً چھُ ییٚتہِ نثار صٲب، یۄس سٕنٛدِ سربرٲہی منٛز وٕنکیٚنَس ییٚتہِ چھُ ہارٹیکلچرس کریاو اَسہِ تیار، اگر تۄہہِ میٖٹِنٛگ تھٲومٕژ، یہِ اَسہِ چھےٚ یہِ گُڈ گورننس میٖٹِنٛگ، تہٕ تُہۍ کَتہِ؟ ایگریکلچر، یِمن وَنیٛاو سارنٕے، یِم چھِ سٲری ایبسنٹ۔ افسوسُک مقام چھُ، اگر گامٕکۍ زی عزت لُکھ ییٚتہِ پنچایتس منٛز چھِ، تہٕ مگر یِم مُلٲزِم چھِ کَتہِ؟ یِمن سۭتۍ أسۍ یہِ پنُن حال باو، یہِ باوہاو أسۍ پنٕنۍ حالِ بِداد، أسۍ وٕچھو اَسہِ کٕم مُشکِلات چھِ، مگر وَنو کَس ییٚتہِ؟ یا چھِ أسۍ زَن پنچایتٕچ نٔوۍ بِلڈِنٛگ یَتھ منٛز لَبَن وَنُن، وَنو تہٕ وَنو کَس اَتہِ؟ اَتھ منٛز چھِ أسۍ گُزٲرِش کران ڈپٹی کمشنر بارہمولہ حظ کہِ یہِ کرِ اَتھ منٛز انٹرفیئر کہِ یِمن ہیٚیہِ ایکشن، نۄم کَتہِ چھِ؟ اگر اَسہِ میٖٹِنٛگ عوامس یِمو تھٲومٕژ چھِ ییٚتہِ، لُکھ تھٲومٕژ چھِ، لُکھ چھِ ییٚتہِ، تہٕ یہِ کَتہِ چھِ ڈپارٹمنٹ، کَتہِ چھِ نۄم ڈپارٹمنٹ سٲری حٲضِر؟ یہِ کیٛاہ گورنمنٹ وَنان صرف اَسہِ ٲسۍ گُڈ گورننس میٖٹِنٛگ، گُڈ گورننس اَسہِ کوٚر، یِم چھِ کَتہِ؟ BDO Waghur حظ۔ اگر تٔمِس اوس ییٚتٮ۪تھ وَسُن، اگر تٔمۍ وٕچھ ہا، تٔمۍ کیٛاہ چھُ پنٛنِس ؤریَس منٛز، یَتھ ؤریَس منٛز 2025 منٛز کَم کامہِ کَرِ، سُہ دِیہِ بایو ڈاٹا اَسہِ، تٔمۍ کَتہِ کَرِ، کیٛاہ کَرِ، یِم چھا تٔمۍ سٕنٛز کامہِ تسلی بخش؟ تہٕ یِمَن چھِ پنٛنٮ۪ن کُرسِیَن پٮ۪ٹھ۔ تحصیلدار خلیل سٲنۍ گُزٲرِش کہِ اَتھ منٛز کَرِ سُہ پانہٕ مُداخلت۔ اگر یِم ڈپارٹمنٹ آسہِ سٲری ایبسنٹے ٲسۍ، گامٕکۍ زی عزت لُکھ چھِ سٲری ییٚتہِ، تقریٖباً 50-60 نفر چھِ أسۍ ییٚتہِ بِہِتھ کمرس منٛز، مگر یِمو منٛز چھُنہٕ، باقٕے چھُنہٕ ییٚتہِ ٹوٹل کٕہٕنۍ۔ تہٕ سُہ مُلٲزِم چھِ سٲلِم ایبسنٹ۔ یہِ افسوسُک مقام چھُ، اگر یِم چھِ گٔے تہٕ گٔے کوٚت؟ میٖٹِنٛگ گٔے تھٲومٕژ، کیٛاہ یہِ چھا، لُکھ چھا بیکار؟ آز یِمن بیٚہن ییٚتہِ پنچایتس منٛز، پانہٕ چھِنہٕ یِم کُنے۔ اَتھ سۭتۍ چھِ گُزٲرِش تحصیلدار خلیلس، مہربٲنی کٔرِتھ یہِ نِیہِ تھوڑا ایکشن۔ کَتہِ چھِ یِم مُلٲزِم؟ کیٛاہ اگر میٖٹِنٛگ چھِ تھٲومٕژ، یِم کَتہِ چھِ؟ وَنو کَس ییٚتہِ؟ ییٚتہِ چھِ اَسہِ پنچایتَن لَبَن وَنٕنۍ۔ یہِ چھِ سٲنۍ گُزٲرِش۔ شُکریہ۔